نفسن ہُنٛد۔ یِم تہِ یتھ وفاتس پٮ۪ٹھ مرثی چھِ، تِم چھِ تقریباً تمامن ؤرین منٛز اکہِ اکہِ لٹہِ مےٚ پٔرمٕژ۔ بہٕ پرٕ ہا پرٛانوٕے منٛز کینٛہہ، چوٗنٛکہِ ییٚتہِ چھِ وُنہِ کینٛہہ عزیٖز تہِ یِمن مےٚ پتہٕ پتہٕ چھِ۔ مےٚ دوٚپ، خبر یِمن ما آسہِ اِرادٕ، توے ڈول مےٚ۔ یِمے پرن۔ بیٚیہِ چھُس بہٕ آز پٔزۍ پٲٹھۍ عرفہٕ بناونُک حقدار۔ تتھ چھُ وجہ، یۄس سانیو بُزرگو امام حسینس خدمت کٔر، امام حسینن دِتۍ اسہِ یِتھۍ لۄکٕٹۍ لۄکٕٹۍ دِتِن اسہِ واپس۔ یِژھ تربیت، یِژھ مرثی پرنہِ۔ بہٕ چھُس ونان فخرٕ سان، اگر بہٕ ییٚتھۍ جوٲنی منٛز تہِ وۄنۍ مرٕ، بہٕ مرٕ بالکل مطمئن گٔژھِتھ مرٕ۔ کیازِ اسہِ چھُ پتھ کُن اصل امام حسینن پٔزۍ پٲٹھۍ ذاکر تیار تھٲومٕتۍ۔ یہِ چھُ صرف خلوٗصس۔ خبر کُس تہِ تُلۍ تن اونٛگجو، اونٛگجو تُلنہٕ سۭتۍ چھا گژھان، اَتہِ چھُ وسان نکھٕ ژار کرنہٕ۔ اللہ تعالیٰ دِنو طوٗلِ عمر۔ اللہ تعالیٰ کٔرِن تُہُنٛد چھُ ضوٚرَتھ۔ پرٛٮ۪تھ أکِس جوانس، پرٛٮ۪تھ أکِس، یِم یِم جوان اَتھ سۭتۍ چھِ، وَنہٕ ہاو نہٕ کینٛہہ۔ خبر کٔمۍ پاگلن چھُ، ییٚتہِ چھُ مِرگونٛڈُک اکھ پاگلہٕ اکھ، احمق تریٖن انسان، احمق تریٖن انسان۔ مُفت سوشل میڈیا استعمال کران، دپان TRP بڑاونہٕ خٲطرٕ۔ کالہٕ ونان ذٲکر کیٛاہ چھُ کران، کالہٕ ونان مرثیو کیٛاہ کوٚر، کالہٕ ونان کیٛاہ تام کیٛاہ کوٚر، کالہٕ ون، ٹھیٖک چھُ، اگر نہٕ اَسہِ توٚگ کینٛہہ، گرے کڑ تک۔ اَسہِ ما توٚگ وۄنۍ کِہیٖنۍ، گرے کڑُکھ۔ وۄنۍ ما بنیوس بہٕ مُجتہد، گرے ہاوُن اکھ مُجتہد۔ وۄنۍ ما بنیوس بہٕ انجینئر کینٛہہ، گرے ہاوُن مُجتہد کُس چھُ۔ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ۔ راتھ اوسُس بہٕ یوں ہی أمۍ سٕنٛدۍ یِم ویڈیو وٕچھان۔ تَتھ منٛز چھُ أمۍ سیٲسی کَتھ اَکھ کٔرمٕژ۔ مےٚ توٚر تٔتی فِکرِ، یہِ چھُ احمق تریٖن اِنسان۔ اگر ژھوٚرُے آسہِ ہے دیٖندٲری پٮ۪ٹھ کَتھ کَران، ہتا دُنیا لوٚگمُت وٕنکٮ۪ن ایران کِس اَتھ مُشکِلَس سٲری أتھۍ پریشٲنی۔ ژٕ چھُکھ گرِ بِہِتھ کران، کم سے کم کر، امہِ سۭتۍ نہ چھُنہٕ بدنام گژھان ذٲکری کینٛہہ، امہِ سۭتۍ ہا چھُ قوم بدنام گژھان۔ ژےٚ چھی نہ فِکرِ تران کِہیٖنۍ، ژےٚ چھی واہ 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 لیکھان یِم، ژےٚ چھی سٲری لیکھان۔ اچھا، یہِ چھُ اتھ منٛز لیکھان فلٲنۍ فلٲنۍ عٲلمس چھُنہٕ تگان کِہیٖنۍ لیکھُن، بۄنہٕ کنہِ چھِس لیکھان ماشاء اللہ۔ یِمن چھُنہٕ یہِ تہِ پتہ ماشاء اللہ کتھ چھُ لیکھُن۔ یہِ تہِ چھُنہٕ پتہ مُصیبت کتھ تاونس لٔگۍ۔ تِمن اتھِ دِتِکھ یِم موبایل، یہِ کوٚر مےٚ ضِمنن عرض۔ بہٕ چھُس توے أمِس ونان، أمِس پننِس، أمِس عزیٖزس یُس پرٛٮ۪تھ دۄہ ویڈیو چھُ آسان بناوان، بہٕ ونس فخرٕ سان، بہٕ دپس میانیو دۄیو بٮ۪نتھٕریو پرِ مرثی۔ یِم چھِنہٕ منشیاتس سۭتۍ کینٛہہ، ڈرگس چھِنہٕ کران کینٛہہ، بلکہِ امام حسینن چھِ بُلٲومٕتۍ پننہِ وتہِ کُن۔ اگر ژےٚ تہِ تگنے، اسہِ بنٲے فی الحال زٕ، ژٕ تہِ بناو تن اکھ۔ خدا را، خدا را امام حسین، بس تۄہہِ جوانن، تۄہہِ چھو ذمہٕ دٲری۔ بہٕ چھُس یِوان پتہٕ ماننہٕ پتہٕ ونان، مےٚ چھُ یِتھے پٲٹھۍ، مےٚ چھُ مِزازے یِتھ پٲٹھۍ، بہٕ چھُس نہٕ یِمن چیٖزن کھوژان ووژان کینٛہہ، بہٕ چھُس کھوٗژمُت زانٛہہ۔ پرٛٮ۪تھ کُنہِ چھُ واہ واہ کران، ہُتھ تہِ واہ واہ، یتھ تہِ واہ واہ، کڑِ کانٛہہ ذٲکِر لیکھ تہِ، اتھ تہِ واہ واہ۔ کم سے کم دٮ۪ماغ چھُو نا تۄہہِ، کران کیٛاہ چھِ؟ امام حسین علیہ الصلوۃ والسلام یہِ اَسہِ ساروی کھۄتہٕ تھوٚد بخشان چھُس، تِم گٔے اخلاق۔ ییٚمِس نہٕ امام حسین مجلس منٛز اخلاق آسن تٔگمٕتۍ حٲصِل کرٕنۍ، أمِس مرثین یُن۔ یہِ چھِ کتھا۔ اگر نہٕ اَسہِ اخلاقٕچ گراوٹ آسہِ ہے، اگر نہٕ اَسہِ یہِ پٔزۍ پٲٹھۍ یہِ پلیٖدگی آسہِ ہے، اگر نہٕ اَسہِ منٛز یہِ دٔرِندگی آسہِ ہے مُسلمانن، تیٚلہِ گژھِ ہے گلوان پورِچ کوٗر نیرِ ہے قرآن ہٮ۪تھ، سۄ نیرِ ہے قرآن ہٮ۪تھ، تٔمۍ سٕے سۭتۍ یی سۄ زیادتی کرنہٕ۔ یہِ چھُو تۄہہِ مُردٕ ضمیٖر گٔمٕتۍ، ہُتھ تہِ واہ واہ، یتھ تہِ واہ واہ، ہُتھ تہِ واہ واہ، یتھ تہِ واہ واہ۔ تۄہہِ یُتھ عظیٖم رہبر قربان دیُتوُن۔ سُہ گوٚوا ایرانس قربان؟ تتہِ کوٚرا ایرانس پنُن پان رتہٕ چھپہِ؟ سُہ لوٚگ فلسطینس رتہٕ چھپہِ۔ تٔمۍ ہا دیُت پنُن پان رتہٕ چھپہِ فلسطین کٮ۪ن تِمن مسکیٖن بچن۔ تُہۍ چھِو نا وُنہِ بیدارٕے گژھان؟ پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ، پرٛٮ۪تھ ساتہٕ۔ یہِ چھُنہٕ جان ونُن گژھان کینٛہہ۔ بیدار گٔژھِو، یتھ قومس زِندٕ ضمیٖر آسہِ، یہِ قوم چھُنہٕ جُکان، اگر خبر کم راکٹ تہِ آسن۔ تۄہے ونو، بحیثیت اولاد، تُہۍ چھِو اولاد وٲلی سٲری۔ سٲری کرن آز عرفہٕ، تمام کرن عرفہٕ۔ أمۍ سٕے کورِ ہُنٛد مول موج کُس عرفہٕ کرِ؟ اَدٕ تۄہے ونو۔ یہِ چھےٚ اخلاقن ہٕنٛز گراوٹ۔ یورٕ کھسان میٖڈیاہس، گورٕ گژھان یِتھ پٲٹھۍ۔ اگر کوٚر تٔمۍ آز ییٚمہِ مجلِس پتہٕ بنٛد، تُہۍ وٕچھِو پانے۔ تہِ گوٚو جان، کوٚرُن نَے۔ خۄدا گواہ، خۄدا شٲہِد، بہٕ گژھس گرٕ۔ پتہٕ تُہۍ کیٛاہ ؤنِو، کیٛاہ نہٕ ؤنِو، بہٕ چھُس ہُمو منٛز کینٛہہ، ہُتھ تہِ وَتھ تہٕ یَتھ تہِ واوَ، بہٕ چھُس نہٕ تَتھ سۭتۍ کینٛہہ۔ کیٛازِ؟ اَمہِ سۭتۍ چھُنہٕ گژھان فقط تٔمۍ سُنٛد گام بدنام کینٛہہ، اَمہِ سۭتۍ چھُ گژھان قوم بدنام۔ کیٛازِ چھِنہٕ اَسہِ قٲری؟ مےٚ چھُ پانہٕ پرنومُت پننہِ گامُک، تٔمِس چھِ ونان حافظ مزمل حسین۔ سُہ چھُ مےٚ پننہِ گامُک۔ سُہ چھُ حفظ کٔرِتھ۔ اندر کوٗٹس منٛز چھُ، سُہ چھُ حفظ کٔرِتھ۔ پرٛژھان چھِ اکھ ہسا، اگر ژٕ یِم ویٖڈیو ونان چھُکھ، دعوت کرتکھ تہٕ دپتکھ پرہا سوٗرٕ ژور، توتہِ میلہِ پیغام باقین، دپان یتھ جان کٲم کران۔ صرف تُلمُت میٖڈیا بس لوگمُت، خۄدا را۔ اخلاقن ہیٚیِو کٲم۔ اگر اسہِ قٲری بناوٕنۍ چھِ، تِتھی قٲری چھا بناوٕنۍ یُس شُمُر اوس؟ تِتھی چھا بناوٕنۍ؟ أسۍ ہے چھِ بہتر، أسۍ چھِ بہتر، أسۍ روزو بوٗ ذر و سلمانی روزو أسۍ۔ أسۍ روزو مقدادٕے تہٕ مگر شُمرٕنہِ لشکر سۭتۍ روزو نہٕ۔ سُہ اوس نا قٲری؟ کربلاہس منٛز کۭتیاہ قٲری ٲسۍ؟ بیٚیہِ یہِ زٲنِتھ کہِ یہِ چھُ رسوٗلِ خۄداے سُنٛد فرزند، یورٕ ٲسۍ دِوان آلو، کٔرِو جلدی تہٕ یہِ چھُ کرُن۔ خۄدا تُلہِ نہ چھُ ہُمنٕے، بوٗ ذر و سلماننٕے سۭتۍ، ہُمن قٲرین سۭتۍ مہٕ تُلہِ۔ اللہ تعالیٰ کٔرِنو تۄہہِ سارنٕے دیٖنہٕ دُنیا آباد۔ بُلند پٔرِو صلوات۔ اللهم صل على محمد وآل محمد۔ کوٚت واتہِ چھُ وسان نفسن ہُنٛد نیران۔ سان نفسن تھٲوِتھ زیرِ پایے، تھٲوِتھ زیرِ۔ دپان واتو نا اتھ پایس۔ پوشن پایے۔ وٕچھُکھ نہٕ پوشے۔ بیٚیہِ، لَلہٕ بِتھ ؤنِو پاے اینڈ۔ وٕچھُکھ نہٕ پوشے۔ اللهم صل على محمد وآل محمد۔ زیارت قبول۔ جناب زہرا خان آباد۔ محرم آو۔ جوانو، اتھ محرمس منٛز بار بار ونان، اتھ تہِ ونان۔ فوج چھِنہٕ تٔمِس ونان یُس 8، 9، 10، 11 تہٕ 12 ذی الحجس تورٕ یِیہِ، یِمن ژورن دۄہن آسہِ فوج۔ فوج گوٚو سُہ یُس تمام عمرِ پتہٕ یہِ پژھ خان تہِ گوٚو سُہ پژھ خان۔ ہُمِس تہِ رٲضۍ، ییٚمِس تہِ رٲضۍ، نہ، حسین گژھِ رٲضۍ آسُن۔ جناب زہرا گژھِ رٲضۍ آسُن۔ کوٗشِش کٔرِو، مٔنٛگِو خۄدایا، خۄدایا، یہِ محرم تہٕ صفر، یِم دِ سانہِ زندگی ہٕنٛدۍ بہتریٖن رٮ۪تھ قرار۔ امام حسینن انصارن منٛز کر اَسہِ محشوٗر۔ سانٮ۪ن گۄنہن کر گُزران۔ مےٚ اوس ییٚتہِ سرتاج، ییٚمۍ بہٕ روٚچھمُت زیادٕ چھُس، حُسلال مرحوٗم۔ سُہ اوس ییٚتہِ لاسٹَس مرثی پران۔ تِم چھِ آز زیرِ خاک، تِم چھِ آز ہم نشین جناب فاطمہ زہرا۔ اللہ تعالیٰ کٔرِن تسٕنٛز قبر پُرنوٗر۔ میٲنِس استادس لال صٲبٕنۍ قبر کٔرِن پُرنوٗر۔ یِم تہِ علماء دین مبین چھِ، آغا خاندان چھُ، مولوی خاندان چھُ، مصنفین چھِ، ذاکرین چھِ، نوحہ خوان، مداح خوان، سارنٕے ہٕنٛز قبر کٔرِن پُرنوٗر۔ پٔرِو بیٛاکھ صلوات۔ بغٲر بلاے لگو۔ نثار بٲے لال نزدیٖک پہم۔ وُچھُکھ عرش اعلیٰ کھۄتہٕ ہیوٚر، اَمیُک ادنیٰ پایہِ۔ اَمیُک ادنیٰ۔ وُچھُکھ عرش اعلیٰ کھۄتہٕ ہیوٚر، اَمیُک ادنیٰ پایہِ۔ اَمیُک ادنیٰ۔ دِژاکھ دست و پا گٔے بے پایے۔ کُن وٲتۍ نہٕ گٔے۔ حضرت حکیم عبداللہ علیہ رحمہ و رضوان زِ خدایا ہتہِ پا یہِ ؤستھ گٔے، ہتہِ پا یہِ ؤستھ گٔے۔ ہتہِ پا یہِ ؤستھ گٔے، ہتہِ پا یہِ ؤستھ گٔے۔ نظر آکھ نہٕ اَمہِ کِس تھزرس پایانے۔ نظر آکھ نہٕ اَمہِ کِس تھزرس پایانے۔ نظر آکھ نہٕ اَمہِ کِس تھزرس۔ پایہِ، دوٚپُکھ فِکرِ ما۔ دوٚپُکھ فِکرِ ما وۄنۍ نِش پایہِ۔ تَلہٕ ؤنِو دۄن دۄن مےٚ سۭتۍ۔ وۄنۍ آز پایہِ پایہِ نیرُن آسمانَے۔ وۄنۍ آز پایہِ پایہِ نیرُن آسمانَے۔ وۄنۍ آز پایہِ پایہِ۔ دوٚپُکھ فِکرِ ما وۄنۍ نِش پایہِ۔ دوٚپُکھ فِکرِ ما۔ یِم تہِ یور یِوان چھِ، خانن منٛز ایجنٹ ٲسۍتن، کینٛہہ تہِ ٲسۍتن، تِم چھِ یورٕ با اخلاق بٔنِتھ نیران۔ یہِ گژھِ یاد تھاوُن۔ غور کٔرِو حضرت حر سٕنٛز، کُجا 30 ؤری، 35 ؤری زندگی بٲطلس سۭتۍ۔ أتھۍ اکھ ساتھ، اکھ ساتھ امام حسین علیہ الصلوۃ والسلام سٕنٛدِس محضرِ مبارکس منٛز زندگی گٔے تبدیل، گٔے زندگی۔ خدا کٔرِن اَسہِ سارنٕے، سارنٕے کٔرِن امام حسین زیارت نصیب۔ آمین۔ اوس خدایا، یِمن نہٕ اولاد، یِہِنٛدٕ کۄچھِ خٲلی، خداوندا تِمن سارنٕے کر اولادِ صالحہ عطا۔ آمین یا اللہ خدا۔ یا اللہ۔ امام حسین چھِ واسطہٕ جناب زینب سٕنٛدِس روضس وُنہِ قُلفٕے۔ حضرت زینب سُنٛد چھِ قسم، شامُک ظُلم ظٲلِم کر فنا۔ یا اللہ۔ اسرائیل کرُن نیست نابود۔ یا اللہ۔ امریکہ کرُن نیست نابود۔ یا اللہ۔ ایران کرُن کامیاب۔ آمین۔ ایرانس کر فتح مبین عطا۔ آمین۔ رہبری معظم سید مجتبیٰ خامنہ ای، آیت اللہ العظمیٰ سید علی سیستانی، یِم دۄنوَے تھاوُکھ مؤید و منصور۔ آمین۔ دوٚپُکھ فِکرِ ما وجب نِش پایہِ، دوٚپُکھ فِکرِ۔ پایہِ پایہِ۔ پایہِ پایہِ۔ یہِ دۄہ چھُ خلوٗصس پٮ۪ٹھ یہِ دۄہ، ییٚمۍ یہِ دۄہ ییٚتہِ برگُزار کوٚرمُت چھُ۔ بہٕ اوسُس فضل اللہ صٲبس کھۄتہٕ لۄکُٹ۔ ییٚلہِ ییٚتہِ مجلس گٔے، تَمہِ ساتہٕ ٲسۍ حاجی خادم حسین، سید عباس، بیٚیہِ سید حسین ڈب، بیٚیہِ اوسُس بہٕ۔ واریاہ لۄکُٹ۔ ییٚلہِ مےٚ ابتداہس پٮ۪ٹھ امام بارس منٛز چھُ مرثی پرمُت، مگر اَسہِ اوس تَمہِ دۄہ واز اوس فرماوُن مرحوٗم حجت الاسلام والمسلمین آغا سید محمد فضل اللہ۔ خدا کٔرِن تِمن سارنٕے علماء دیٖنن خبر۔ آمین۔ یِم حیات چھُ پروردگار عالم کٔرِن تِمن صحت ابدان عطا۔ آمین۔ حضرت زہرا کٔرِن تُہُنٛد خانہٕ تہِ آباد۔ آمین۔ تُہُنٛد زِراعتس کٔرِن برکت۔ آمین۔ کھنڈٕ حاجنہِ ناو پٔرِو بُلند اکھ صلوات۔ کرٛیک زن پرا پروا۔ پروا کرٛیک۔ مےٚ مۄکلو، مےٚ چھُنہٕ زیادٕ پرُن۔ دوٚپُکھ، یہِ گوٚو انداز آسُن، کرہو سیرا، کرہو سیرا۔ سٲلِم اَتھٕ تُلِو۔ خدایا چھُے شفیع، خدایا چھُے شفیع، مرتبہ رسول خدایا۔ بہٕ چھُس تہنٛدے آستانٕے گدایہِ دولت سرایُک۔ بہٕ چھُس یہِ چھُ رد گژھان۔ یہِ چھُ رد گژھان۔ یُسُے یُس نہٕ اَصٕل چھُ، سُہ چھُ زالان۔ ظٲہِر چھُ ہیٚرِ کیٛاہ تام مسلہٕ۔ سُے خدا بہتر زانان۔ تُہۍ کیٛازِ سُے نہٕ ڈالان؟ مہ ؤنِو کِہیٖنۍ۔ بہٕ چھُس تہنٛدے آستانٕے دولت سرایُک۔ بہٕ چھُس تہنٛدے آستانٕے دولت سرایُک۔ بہٕ چھُس تہنٛدے آستانٕے دولت سرایُک۔ بہٕ چھُس تہنٛدے، بہٕ چھُس امام حسینٕنہِ، بہٕ چھُس جناب زینبنہِ آستانٕے دولت سرایُک۔ وَنان؟ یہِ چھِ وَنان رہبرس۔ کیٛازِ؟ بٲش گٔیَس علی مرتضیٰ سٕنٛز۔ میٖراث کوٚرُکھ علی مرتضیٰ سُنٛد۔ تٔمِس تہِ آو ماہِ رمضان، ییٚمِس تہِ آو ماہِ رمضان۔ جوانو، ؤنِو حض، ؤنِو حض۔ سُہ جناب تہِ اوس روزدار، یہِ تہِ اوس روزدار۔ مےٚ چھُنہٕ باسان کانٛہہ روزدار۔ ییٚتہِ یِم تہِ بِہِتھ چھِ، جناب زینب سُنٛد چھو دٔلیٖل۔ مِصرٕ بوٗزۍ یوت، تیٖژ تھپھ ٲس بِہِتھ۔ کُس پیغمبر؟ صبر کر، بہٕ وَنَے یوت، بہٕ وَنَے یوت، بس، بہٕ گوٚو ٹھیٖک۔ بہٕ چھُس تَہَنٛدے۔ جوانن دِمہٕ دعوتِ فِکر، کیٛازِ چھُ لایِو چلان مجلس۔ یِم از تام پننیو دوستو ترٛٲے، دوٚپہکھ، تُہۍ ٲسِو غلط کارن منٛز، تُہۍ ٲسِو نہٕ ٹھیٖک پکان کینٛہہ، وۄنۍ کوٚرُکھ توبہٕ، وۄنۍ چھِ منٛدچھان، دپان، أسۍ کِتھ پٲٹھۍ اژو اور؟ أسۍ کِتھ پٲٹھۍ اژو امام حسین مجلس منٛز؟ تُہۍ چھِو امام حسین دعوت دِوان، دپان چھِو، ؤلِو، اگر پٔزۍ پٲٹھۍ پھٕٹِو، ؤلِو، تۄہہِ تہِ چھو ذمہٕ دٲری۔ مےٚ نا ترٛٲیِو نہٕ کینٛہہ، اگر تُہۍ یہِ وَنان چھِو، یِم چھِو تُہۍ پَنٕنۍ کَتھ وَنان۔ حسینَن ترٛٲیِو نہٕ تُہۍ وُنہِ کینٛہہ۔ عزادارو، البتہ تِمَن، یِم ییٚتہِ وَتہِ پٮ۪ٹھ چھِ، یِم تُلَن نا اَتھٕ، یِم وَنَن پانَس، کیٛازِ ییٚمۍ عزیٖزَن ووٚن، ایران چھُ کامیٲبی باپتھ۔ مےٚ چھُ قسم امام حسینُک، اگر وۄنۍ بہٕ وَنہٕ ایران چھُ کامیٲبی باپتھ، کیٛازِ ایران چھُ مُشکِلس منٛز۔ آز کرو دعا، پتہٕ کَتہِ کرو دعا؟ مےٚ چھُ یقیٖن وَنن باغ دِیِو۔ مےٚ چھُ یقیٖن وَنن باغ دِیِو۔ دولت سرایُک۔ صبر کٔرِو۔ تۄہہِ وٕچھوا فیس بُکس پٮ۪ٹھ عیٖدگاہ چھِ قۄربٲنی آسان، عیٖدگاہ چھِ قۄربان آسان، کۭتیٛاہ قۄربان چھِ آسان عیٖدگاہ؟ دُنیاہَس چھُ آسان۔ سٲری پننہِ فِکرِ۔ کَمہِ باپتھ؟ اَتہِ کَرٕنۍ۔ سٲری گژھان عیٖدگاہ۔ تَتہِ چھِ قۄربٲنی، تَتہِ چھِ قۄربان أنۍمٕتۍ۔ سٲری نیران سُلے۔ گوٚو پرٛٮ۪تھ أکِس۔ بہٕ چھُس تَہَنٛدے۔ یِمن پَلو۔ یِم اگر مِصرٕ پَران سُے، کم سے کم یِم اگر وَنان تُہۍ رٔٹِو۔ یِم اگر ییٚتہِ پانَے بِچارٕ کران، مِصرٕ تہِ رَٹان پانہٕ، تُہۍ رٔٹِو وَزن۔ بہٕ چھُس تَہَنٛدے آستان۔ زیادٕ پرنہٕ۔ جناب زینب وٕچھِو تُہۍ۔ کٲشِر کٔرۍزیو نہٕ کینٛہہ۔ یہِ ٲس حکیٖم عبداللہن یہِ چھیٖر ؤنمٕژ۔ یہِ گٔے أمۍ سٕنٛز۔ یہِ ٲس أمۍ سٕنٛز تام۔ وۄنۍ چھِ کَتھ کینٛہہ مِصرٕ لیکھمٕتۍ۔ یِم پَرٕ بہٕ یِتھ پٲٹھۍ۔ یِم چھِنہٕ حکیٖم عبداللہٕنۍ کینٛہہ۔ یِم کیٛاہ چھِ؟ یِم پَرٕ بہٕ۔ تُہۍ دیٖزیو کَن۔ تُہۍ چھِو پرٛاران رسوٗلِ خۄدا، تۄہہِ۔ تُہۍ ؤنۍزیو نہٕ کینٛہہ۔ بوٗزتو، محرم ووت ودوٕنیو، سُہ آسان انتظار۔ پرٛٮ۪تھ کٲنٛسہِ محبس ییٚلہِ محرم چھُ۔ سُہ آسان انتظارس۔ پرٛٮ۪تھ کٲنٛسہِ محبس ییٚلہِ محرم چھُ۔ کیٛاہ وَنان؟ دَپان ودوٕنیو۔ یہِ نہ ؤنِو۔ تُہۍ گرو منٛز نیٖرِو جل جل۔ زینب چھے۔ امام حسین چھُ، بِہِو پتھر، بِہِو پتھر۔ زینب چھم نیزس تل، بہٕ ییٚمہِ کران۔ تُہۍ ؤنۍتو نہٕ کینٛہہ۔ وۄنۍ کیٛاہ وَنو أسۍ؟ وۄنۍ کیٛاہ وَنو؟ تُہۍ ؤنۍتو نہٕ کینٛہہ۔ تُہۍ ؤنۍتو نہٕ کینٛہہ۔ ییٚتہِ اوس سید صٲب اوس بِہِتھ، تَلہٕ سید صٲب چھُ روزِستان۔ یی نہ ؤنۍتو۔ مےٚ حضرت مسلم یارا پانو۔ جناب مسلمس کٔرِو یٲری۔ مےٚ چھُ ؤریَس پٮ۪ٹھ یہِ دۄہ آسان۔ مےٚ چھِ کورِ تہِ دِژمٕژ زِندگی ییٚمی۔ مےٚ چھِ مٲلِس تہِ زِندگی ییٚمی دۄہَن دِژمٕژ۔ امام حسین پاس مےٚ دیٖزیو، مےٚ کٔرۍزیو نہٕ پوٚت پوٚت۔ مےٚ یِتھ پٲٹھۍ گژھِ پاور پانہٕ۔ مےٚ سُہ غریٖب یاد آو خۄدایا۔ تس ییٚلہِ در دِل رٲوۍ سٲری۔ کُس کیٛاہ وَنہِ وَنہِ؟ آل مسلمس۔ تس ییٚلہِ در دِل رٲوۍ سٲری۔ تتھ صبرس لگہٕ ہس پٲری۔ مےٚ چھُنہٕ باسان تۄہہِ تہِ کینٛہہ یِمن ماجن، یِمن بیٚنٮ۪ن۔ تَلہٕ حظ ؤنِو پھیرانَے، کوٚت گرٕ گوٚو؟ بہٕ وَنو بیٚیہِ، بہٕ وَنو بیٚیہِ۔ بہٕ وَنو بیٚیہِ، تُہۍ دِیِو کَم۔ بہٕ وَنہٕ بیٚیہِ، بہٕ وَنہٕ بیٚیہِ۔ وۄنۍ گوٚو سُہ دَپان، میون کیٛاہ چھُنا خۄدایا؟ جاے واتناوَکھ میانہِ ییٚلہِ روے در دِل سۭتی، تَتھ صبرَس لَگہٕ اَسپٲری۔ تھوٚک گرٕ۔ مسلم، اے مسلم، وَن یا، یِہوٚے کوفہٕ آویا یاد، شام آویا یاد؟ وَلہٕ مسلم، بہٕ وَنے، ژٕ نا تھوٚکُکھ نہٕ کینٛہہ۔ وَلہٕ بہٕ وَنے، بہٕ نا تھوٚکُس نہٕ کینٛہہ، عباس نا تھوٚک نہٕ کینٛہہ، ژٕے نا تھوٚک نہٕ۔ سۄ میٛٲنۍ بیٚنہِ دٮ۪د ٲس پاے۔